اللہ صلی اللہ علیک یا رسول وسلم علیک۔ اللہ صلی اللہ علیک یا رسول وسلم علیک یا۔ بلا شک دین محمد زندٕ تھوو حسینو شاکہِ تل ییٚلہِ سجدٕ ترٛوو۔ اللہ صلی اللہ علیک یا رسول وسلم علیک۔ عرش کیٛاہ عرش اعظم ودنو حسینو شاکہِ تل ییٚلہِ سجدٕ ترٛوو۔ اللہ صلی اللہ علیک یا رسول۔ اللہ صلی اللہ علیک یا رسول وسلم علیک۔ یمن چانن رفیقن خان مال گِنٛدان ٲسی یزیدی دکہٕ دال۔ یزیدس کوتہِ مازا سر جُکو، حسینو شاکہِ تل ییٚلہِ سجدٕ۔ آقا صلی اللہ علیک یا اللہ صلی اللہ علیک یا رسول وسلم۔ الحمد لله، الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، وعلى رسوله وعلى آله وصحبه أجمعين۔ یا اللہ، أسۍ چھِ منگان از کر سانٮ۪ن گۄنہن عفو۔ ربا، از کر ییٚمہِ جماعت کٮ۪ن گۄنہن عفو۔ ربا، أسۍ چھِ سٲری بٔڑۍ گۄنہگار۔ ربا، أسۍ چھِ بٔڑۍ نابکار۔ ربا، أسۍ چھِ سٮ۪ٹھاہ بٔڑۍ بٔڑۍ گۄناہ کٔرمٕتۍ۔ ربا، ژٕ چھُکھ غفار۔ از اوٚنمَے وسیلہٕ شہدائے کربلا۔ از اوٚنمَے وسیلہٕ شہادت سیدنا امام حسین، شہید دشت کربلا رضی اللہ تعالیٰ عنہ۔ ربا، أسۍ چھِ منگان از کر سٲنِس نارس رضا۔ ربا، از کر ییٚمہِ جماعت کِس نارس رضا۔ ربا، از کر ییٚمہِ جماعت کٮ۪ن حالن پٮ۪ٹھ رحم۔ ربا، أسۍ چھِ منگان حاجت سٲیِل کر آباد۔ یِمو سوال ادا کوٚرمُت، یا اللہ، تِہِنٛدۍ خانہٕ کر آباد۔ ربا، حاضریٖنو منٛز یِمو سوال ادا کوٚرمُت، یا اللہ، تِہِنٛدِس نارس کر گُلزار۔ ناظریٖنو منٛز یِمو سوال ادا کوٚرمُت، یا اللہ، تِہِنٛدۍ خانہٕ کر آباد۔ ناظریٖنو منٛز یِم وٕنکیٚن أسۍ وٕچھان، سٲنۍ دُعا بوزان، یا اللہ، یِم آمیٖن چھِ کران، یا اللہ، تِہِنٛدۍ خانہٕ کر آباد۔ ربا، اگر بٮ۪مار چھِ، یا اللہ، تِہِنٛدٮ۪ن دادٮ۪ن کر دوا۔ ربا، کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ ربا، چھِ کۭتیاہ بٮ۪مار سوال ادا کران، یا اللہ، تِہِنٛدٮ۪ن دادٮ۪ن کر دوا۔ ربا، اگر ہسپتال والن اندر وٕنکیٚن زیر علاج، یا اللہ، اگر ہسپتالن منٛز أسۍ کانٛہہ وٕنکیٚن وٕچھان چھِ، سٲنۍ دُعا چھِ بوزان، یا اللہ، تِہِنٛدٮ۪ن دادٮ۪ن تہِ کر دوا، تِہِنٛدٮ۪ن مرضن تہِ بخش شفا۔ یا اللہ، سٲنِس قرضس کر ادا۔ یا اللہ، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ ربا، بے اولادن سوز وۄنۍ نیک اولاد۔ ربا، اہل بیتن منٛز یِم سۭتۍ۔ یا اللہ، بے اولادن سوز وۄنۍ نیک اولاد۔ یا اللہ، یِمن ژےٚ اولاد سوٗزِتھ، تِمن ہاو پننہِ عیالُک رُت بہار۔ اسہِ ہاو تہٕ پننہِ عیالُک رُت بہار۔ سانٮ۪ن والدینن ہاو تہٕ سون رُت بہار۔ ربا، سانٮ۪ن ماجن بیٚنٮ۪ن ول حیہُک لباس۔ ربا، سانٮ۪ن ماجن بیٚنٮ۪ن ول حیہُک لباس۔ یا اللہ، سانٮ۪ن کورٮ۪ن ول حیہُک لباس۔ یا اللہ، سانٮ۪ن ماجن بیٚنٮ۪ن ہٕنٛدِس عصمتس کر حفاظت۔ یا اللہ، تِہنٛدِس عزتس کر رٲچھ۔ یا اللہ، سانٮ۪ن نوجوانن کر حفاظت۔ یا اللہ، نوجوانن ہٕنٛزِ جوانی کر حفاظت۔ یا اللہ، سانٮ۪ن نوجوانن کر ہدایت۔ یا اللہ، بزرگن کر ایمان کامل عطا۔ یا اللہ، آسمانی طافاتو نش نجات، زمینی بلیاتو نش نجات۔ ربا، یِم نیازات سوزان یتھ مسجد پاکس، تِہنٛدۍ خانہٕ کر آباد۔ یا اللہ، تِم تھاوُکھ بصحت و سلامت۔ یا اللہ، تِم تھاوُکھ بصحت و سلامت۔ یا اللہ، بیٚیہِ کر سانٮ۪ن امواتن مغفرت، حاضر ارواحن کر مغفرت، ییٚمہِ گامہٕ کٮ۪ن ارواحن کر مغفرت، کل امتان محمد صلی اللہ علیہ وسلم کر مغفرت۔ یا اللہ، یِمن والدین یِم دنیا منٛز درٛامٕتۍ، تِمن کر مغفرت۔ یا اللہ، کرُکھ قبر پُر نوٗر، ولُکھ پننہِ رحمت سۭتۍ۔ یِم پرُس ٲسی یتھ عظیٖم بٔڑِس دۄہس پٮ۪ٹھ حیات آسی قبرن منٛز بنٛد۔ یا اللہ، تِہنٛز قبر کر پُر نوٗر۔ یا اللہ، تِمن کر کروٹ جنت نصیب۔ یا اللہ، بیٚیہِ چھِ مےٚ والدہ محترمہ درٛامٕژ ییٚمہِ دُنیا، تٔمِس تہِ کر مغفرت۔ یا اللہ، تٔمِس تہِ کر مغفرت۔ یا اللہ، واتناو سانہِ طرفہٕ سورۃ الثواب الفاتحہ مع الاخلاص۔